السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز بَناوو أسۍ آز مٹن بِریانی۔ اَمہِ باپَتھ نِمہٕ بہٕ رانہِ ہُنٛد سیُن تہٕ یہِ کَٹہٕ سٕنٛز ران نِکراوَن بہٕ۔ سٲرٕے چھَنہٕ مےٚ کَرٕنۍ یہِ بِریانی منٛز استعمال تہٕ أڑ ہن ییٖژاہ مےٚ مُنٲسِب باسہِ۔ بہٕ کَرٕ یہِ کامہِ ہُنٛد تہٕ سۭتی کَرٕ بہٕ تۄہہِ سۭتۍ کینٛہہ خاص کَتھٕ تہِ شِیَر۔ عیٖذ برٛونٛہہ یُس مےٚ ویٖڈیو کٔر اَپلوڈ، تَتھ منٛز اوس مےٚ تۄہہِ وعدٕ دیُتمُت زِ اِنشاء اللہ الرحمن وَنہٕ بہٕ آیندٕ ویٖڈیوَن منٛز تۄہہِ نُسخہٕ۔ وۄنۍ گوٚو، پٔتمٮ۪ن دۄن ویٖڈیوَن منٛز ہیوٚک نہٕ مےٚ تۄہہِ نُسخہٕ ؤنِتھ کینٛہہ۔ آز وَنہٕ بہٕ تۄہہِ ہیٚلٕتھ ٹِپٕس تہِ یَتھ ویٖڈیوَس منٛز۔ بہٕ تھاوٕ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام تہٕ میٛانہِ محنتُک تُلِو تُہۍ فٲیدٕ۔ أزکِس ویٖڈیوَس منٛز بوٗزتو تُہۍ فیٹی لِور تہٕ یوٗرِک ایسڈ باپتھ نُسخہٕ۔ یوٗرِک ایسڈُک نُسخہٕ وننہٕ برٛونٛہہ ونہٕ بہٕ تۄہہِ زِ یوٗرِک ایسڈ وٲلِس کتھ کتھ چیٖزس پزِ پرہیز کرُن۔ ٹھوٗل، ماز، گاڈ تہٕ امہِ علاوٕ پزِ دالن ہُنٛد تۄہہِ پرہیز کرُن۔ یِم چیٖز پزن ایوایڈ کرٕنۍ تیٖتِس کالس، ییٖتِس کالس نہٕ یوٗرِک ایسڈٕچ پرابلم نارمل پوزیشن پٮ۪ٹھ یی۔ اتھ پرہیزس سۭتۍ سۭتۍ پزِ تۄہہِ ترٛیش تہِ واریاہ چیٚنۍ۔ امہِ علاوٕ چھُ تۄہہِ 1 چمچہٕ اجوایِن تہٕ 1 چمچہٕ أدرکھ 2 گِلاسن آبس منٛز بویِل کرُن تہٕ تتھ گژھِ 1 گِلاس ژَمُن۔ پتہٕ یُس تتھ 1 گِلاس آب روزِ، سُہ چھُ تۄہہِ أڑ ہن صُبحن تہٕ أڑ ہن شامن چیوٚن روزان۔ ییٖژاہ مےٚ ماز ہن ضوٚرتھ ٲس، تیٖژاہ ماز ہن نِکرٲو مےٚ۔ وۄنۍ ترٛاوَن بہٕ یہِ ماز یَتھ سرپوشَس منٛز تہٕ یہِ چھُ کَرُن وۄنۍ میرِنیٹ۔ میرِنیشنَس منٛز کُس کُس مصالہٕ چھُ مےٚ اَتھ ایڈ کَرُن، سُہ وَنہٕ بہٕ کٲشِر پٲٹھۍ تہِ تہٕ اُردو پٲٹھۍ تہِ۔ زٕ بَجہِ ٲلہٕ تہٕ سبٕز ٲلہٕ پانٛژھ شےٚ، رۄنٛگ زٕ ژور، دالچیٖن کَلَم، زیُر تہٕ بیٚیہِ تیز پَتہٕ جورا کٔرۍ مےٚ اَتھ منٛز ایڈ۔ اَمہِ علاوٕ چھُ مےٚ اَتھ ترٛاوُن مَرژٕوانٛگُن، لیٚدٕر تہٕ بیٚیہِ نوٗن۔ فرٛایڈ گَنٛڈٕ تہٕ لہسن پیسٹ۔ یِمو چیٖزو علاوٕ چھُ مےٚ اَتھ سۭتۍ پُدنہٕ تہِ ایڈ کَرُن، چاہے تۄہہِ ہوٚکھ پُدنہٕ آسہِ، چاہے نیوٗل پُدنہٕ آسہِ، تہٕ پُدنہٕ گژھِ ضروٗری بِریانی منٛز ایڈ کَرُن۔ اَمہِ سۭتۍ چھِ بِریانی سٮ۪ٹھٕے خوشبوٗدار بَنان۔ فرٛایڈ اونین، ادرک لہسن پیسٹ کے بعد مجھے اس کے ساتھ پودینہ اور دہی بھی ایڈ کرنا ہے، اور اس سے پہلے میں نے جو مسالے ایڈ کیے ہیں، ان میں بڑی الائچی، دالچینی، زیرہ، چھوٹی الائچی، لونگ اور تیز پتہ بھی میں نے اس کے ساتھ ایڈ کیا۔ ساتھ میں ہلدی پاؤڈر اور مرچ پاؤڈر کے علاوہ نمک بھی ایڈ کیا۔ اب آخر پر دہی ایڈ کیا۔ اب اس کو مکس کرنا ہے۔ ٲخرس پٮ۪ٹھ کوٚر مےٚ اَتھ مازَس سۭتۍ زامُت دۄد تہِ ایڈ تہٕ وۄنۍ چھُ مےٚ یہِ اَصٕل پٲٹھۍ مِکس کَرُن تہٕ تَمہِ پَتہٕ تھاوَن بہٕ یہِ ریسٹَس تقریٖباً أڑِس گھنٹَس۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن سارنٕے ویورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا، یِم میٛانہِ ویٖڈیو مُسلسل چھِ وٕچھان تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ چھِ شِیر کَران۔ اللہ تعالیٰ کٔرِن تِہنٛدِس رِزقَس تہٕ روزگارَس منٛز برکت۔ وۄنۍ یِمَن نہٕ وٕنہِ کانٛہہ روزگار آسہِ، اللہ تعالیٰ سوٗزِن تِمَن پنٛنیو غٲبی خزانو منٛزٕ روزگار تہٕ کٔرِنَکھ رِزقٕچ برکت عطا۔ آمیٖن یا رب العالمیٖن۔ مصالہٕ کوٚر مےٚ اَصٕل پٲٹھۍ مازَس سۭتۍ مِکٕس تہٕ وۄنۍ تھاوٕ بہٕ یہِ ڈَکنہِ دِتھ ریسٹَس تہٕ یَپٲرۍ کِنٮ۪تھ نِمہٕ بہٕ بیٛاکھ سٹیپ۔ یَتھ بانَس منٛز چھِ مےٚ نِمٕژ یہِ باسمت تہٕ اَتھ کَڑٕ بہٕ چھۄکہٕ ہن زٕ ترٛےٚ تہٕ تَمہِ پَتہٕ تھاوَن بہٕ یہِ ریسٹَس آبسٕے منٛز، تاکہِ یہِ چیٚیہِ آب۔ یوٗرِک ایسڈ پیشنٹن باپتھ ووٚن مےٚ گریلوٗ نُسخہٕ۔ مےٚ چھِ وۄمید تِم کرن عمل تہٕ یہِ نُسخہٕ آزماوَن تہٕ پتہٕ دِن پنُن فیٖڈبیک۔ اللہ تعالیٰ بخشِن تمام بیمارن سان یوٗرِک ایسڈ بیمارن تہِ۔ بسم اللہ کٔرِتھ سٔنٛدراو بہٕ وۄنۍ دامبرِس ۂر تہٕ بہٕ لاگہٕ اَتھ پٮ۪ٹھ تٲو۔ تایہِ منٛز چھِ مےٚ کینٛہہ مصالہٕ تہِ ترٛاوٕنۍ تہٕ تَتھ منٛز کَرَن بہٕ باسمت بویِل اَکہِ اَندٕ تہٕ دوٚیمہِ اَندٕ لاگہٕ بہٕ دوٚیمِس گَگَس پٮ۪ٹھ یہِ ماز، یَتھ مےٚ بِریانی بَناوٕنۍ چھِ۔ وۄنۍ ترٛاوٕ بہٕ بسم اللہ کٔرِتھ یَتھ تایہِ منٛز آب تہٕ مگر تایہِ منٛز چھُ مےٚ تیز پَتہٕ اَکھ تہٕ سبٕز ٲلہٕ جورا تہٕ رۄنٛگ جورا تہِ ترٛٲومٕتۍ۔ وۄنۍ ترٛاوٕ بہٕ بسم اللہ کٔرِتھ یہِ باسمت ہن اَتھ آبَس منٛز تہٕ یہِ باسمت چھِ مےٚ گرٛٮ۪کناوٕنۍ اَتھ آبَس منٛز تیٖژاہ کہِ یہِ گژھِ پھَلٕنۍ، نہ کہِ اَتھ گژھِ بَتہٕ بَنُن۔ باسمت تھاوَن بہٕ ٹھانہٕ ہن دِتھ لٲگِتھ تہٕ دوٚیمہِ اَندٕ لاگہٕ بہٕ وۄنۍ دیٖگچہِ تہِ گَگَس بسم اللہ کٔرِتھ۔ دیٖگچَس منٛز چھُ مےٚ وۄنۍ ترٛاوُن میرِنیٹِڈ ماز۔ ماز۔ مٹن بِریانی بناوو یا چِکن بِریانی بناوو، یہِ ریسِپی چھِ بالکل سِمپٕل۔ وۄنۍ گوٚو، مُختٔلِف رِیاستن ہٕنٛدۍ لُکھ چھِ مُختٔلِف طٔریٖقو رَنان، یعنی کہِ أسۍ تہِ ہٮ۪کو مُختٔلِف طٔریٖقو مٹن بِریانی یا چِکن بِریانی بنٲیِتھ۔ تہٕ ییٚمہِ طٔریٖقہٕ یہِ رَنو، تَمہِ طٔریٖقہٕ چھِ یہِ سٮ۪ٹھٕے مَزٕدار گژھان۔ تہٕ وۄنۍ گوٚو، ٹیسٹ چھِ ڈِفرنٹ ڈِفرنٹ یِوان ڈِفرنٹ طٔریٖقو رَننہٕ سۭتۍ۔ ماز ترٛاوٕ بہٕ دیٖگچَس منٛز تہٕ تَمہِ پَتہٕ چھُ مےٚ اَتھ تیٖل تہِ ایڈ کَرُن۔ وۄنۍ گوٚو، اگر تیٖل کارنَے آسہِ، أسۍ ہٮ۪کو گۄڈَے تہِ دیٖگچَس منٛز تیٖل ترٛٲوِتھ تہٕ تیٖل یی کارنہٕ تہٕ تَمہِ پَتہٕ ہٮ۪کو تَتھ منٛز یہِ ماز ہن، میرِنیٹِڈ ماز ہن ایڈ کٔرِتھ۔ تہٕ وۄنۍ دِمہٕ بہٕ اَتھ مازَس کھلنہٕ زٕ ژور تہٕ تَمہِ پَتہٕ تھاوَن بہٕ یہِ ٹھانہٕ ہن دِتھ کینٛہَن مِنٹَن۔ ییٚتٮ۪ن وَنہٕ بہٕ فیٹی لِور والٮ۪ن تہِ نُسخہٕ۔ تۄہہِ چھِ 1 چمچہٕ ٲملہٕ پوڈَر تہٕ اَکہِ لیٚمبیُک رَس تہٕ بیٚیہِ 1 چمچہٕ ماچھ، یعنی کہِ شہد، 2 گِلاسَن گرم آبَن منٛز ایڈ کَرُن تہٕ تَمہِ پَتہٕ چھُ 1 گِلاس صُبحن تہٕ 1 گِلاس شامَن روزانہٕ چیوٚن۔ آزمٲیتو یہِ نُسخہٕ تہٕ اللہ تعالیٰ بخشتن تۄہہِ شفا۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ کَتھ زِ بہٕ چھَس تۄہہِ سۭتۍ آتھنٹِک تہٕ بیٚیہِ بالکل آسان نُسخہٕ شیئر کران، یِمو سۭتۍ تۄہہِ فٲیدٕ ہیٚکہِ وٲتِتھ۔ مےٚ چھِ وۄمید تُہۍ کٔرِو یِم نُسخہٕ استعمال تہٕ پَنُن فیٖڈبیک دِتھ کٔرِو مےٚ حوصلہٕ افزٲیی تہٕ میٛٲنۍ محنت کھٲلِو رَتھِ۔ باسمت گٔے اَصٕل پٲٹھۍ بویِل تہٕ وۄنۍ پھِر مےٚ یَتھ چھانہِ منٛز یہِ باسمت۔ باسمت گژھِ تَکرِ تَکرِ روزٕنۍ، اَتھ گژھِ نہٕ بَتہٕ بَنُن کینٛہہ، بلکہِ یہِ گژھِ پھَلوٕنۍ پھَلوٕنۍ گژھٕنۍ یہِ باسمت۔ وٕچھتو، ماشاء اللہ، ماشاء اللہ، باسمت کِژھ پھَلوٕنۍ پھَلوٕنۍ چھِ گٔمٕژ۔ وۄنۍ تُلہٕ بہٕ دیٖگچَس یَپٲرۍ کِنۍ ٹھان تھوٚد تہٕ وٕچھتو تُہۍ، مازَس تہِ چھِ رَس ہن درٛامٕژ۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ اَتھ کھلنہٕ زٕ ترٛےٚ دِتھ یہِ باسمت ہن پٮ۪ٹھٕ ترٛاوٕنۍ۔ کینٛہہ لُکھ چھِ اَتھ باسمتی صرف چھۄکہٕ یوت کَڑان تہٕ پَتہٕ چھِ اَتھ مازَس منٛز ترٛٲوِتھ آب تہِ اَتھ ایڈ کَران، یعنی کہِ یِتھ کٔنۍ أسۍ تٔہَر چھِ بَناوان، کۄکَر تٔہَر یا ماز تٔہَر، تہٕ تَمی طریٖقہٕ چھِ تِم اَتھ پَتہٕ آب تہِ استعمال کَران، آب ایڈ کَران۔ چیلنج ہٮ۪کو نہٕ کٲنٛسے کٔرِتھ، سُہ چھُ تِمَن پَنُن طریٖقہٕ بِریانی بَناونُک، تِکیٛازِ مُختٔلِف رِیاستَن ہٕنٛدۍ لُکھ چھِ مُختٔلِف طریٖقو بَناوان۔ کینٛہہ چھِ بِریانی ٹماٹر تہِ ایڈ کَران۔ وۄنۍ گوٚو، مےٚ کوٚر تۄہہِ سۭتۍ یہِ سِمپٕل تہٕ آسان طریٖقہٕ بِریانی بَناونُک شیئر۔ أسۍ اگر یَژھو اَتھ تھوڑا زیادٕ پَہَن رٔسِل گژھِ گژھٕنۍ، اَسہِ چھُنہٕ اَتھ آب کَرُن ایڈ، اَسہِ چھُ اَتھ میرِنیشنَس منٛز ہَنا زامہٕ دۄد ترٛاوُن زیادَے پَہنَتھ، تہٕ تَمہِ سۭتۍ بَنہِ بِریانی زیادٕ رٔسِل پَہنَتھ۔ ییٖژاہ باسمت مےٚ نِمٕژ ٲس، یعنی کہِ وازوٕنۍ ترٛٲومٕژ ٲس، تَمیُک منٛزٕ بَچوو مےٚ اَکھ حِصہٕ تہٕ ترٛےٚ حِصہٕ ترٛٲے مےٚ اَتھ مازَس پٮ۪ٹھ۔ تہٕ سۭتی ترٛوومَس فرٛایڈ پرٛان تہِ، تہٕ اَمہِ پَتہٕ دیُتمَس کینٛہَس ٹایمَس دَم، ٹھانہٕ ہن دِتھ تھٲوٕم گۄڈٕنٮ۪تھ میٖڈیَم فٕلیم پٮ۪ٹھ، تہٕ تَمہِ پَتہٕ دیُتمَس نارٕ جوش، یعنی کہِ نارٕ تاو سۭتۍ آیہِ بِریانی تیار۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو بِریانی کِژھ سٕپیشَل چھِ گٔمٕژ۔ مٹن بِریانی ییٚمہِ طریٖقہٕ رَنو تہٕ تَمہِ طریٖقہٕ یہِ چھِ سٕپیشَل گژھان۔ تیوٗتاہ خوشبوٗ چھُ اَتھ بِریانی وٕنکٮ۪ن یِوان، تہٕ چوٗنٛکہِ مےٚ ٲس نہٕ زیادٕ رٔسِل بَناوٕنۍ کینٛہہ، مےٚ ترٛوو اَتھ تَمی مقدارٕ زامُت دۄد۔ اَکھ کَتھ گٔیے مےٚ مٔشِتھ زِ اَتھ بِریانی چھِ پٮ۪ٹھٕ یِوان گٮ۪و کاشوٕ تہِ ترٛاونہٕ دَمَس دوران۔ وۄنۍ گوٚو، آز اوس موسم خراب تہٕ ویسے چھُ آز ہوٚٹ گژھان خراب، اس لیے کوٚر نہٕ مےٚ اَتھ سۭتۍ گٮ۪و ایڈ کینٛہہ۔ یہِ چھِ گٮ۪وٕ وَرٲے تہِ واریاہ مَزٕدار گٔمٕژ۔ اَمیُک خوشبوٗ چھُ وٕنکٮ۪ن ژھٹہٕ ماران۔ ماشاء اللہ، ماشاء اللہ۔ روح چھِ تازٕ گژھان اِنسانَس اَمہِ کہِ خوشبوٗ سۭتۍ۔ کینٛہَن لوٗکَن ہُنٛد خیال چھُ آسان زِ ماز چھُنہٕ سٮ۪نان کینٛہہ یِتھ کٔنۍ بِریانی بَناونَس منٛز۔ تِمَن چھَس بہٕ گُزٲرِش کَران زِ تِم کَرَن اَکہِ لَٹہِ ٹرٛاے تہٕ اَمہِ طریٖقہٕ کَرَن ماز میرِنیٹ، پَتہٕ وٕچھتَن تِم ماز کیُتھ سافٹ چھُ گژھان۔ اَتھ چھَنہٕ کانٛہہ تہِ ضوٚرَتھ آسان مازَس الگ پاکھ دِنٕچ، یہِ چھِ بالکل اَصٕل سٮ۪نان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیون سَبسکرٛایب تہٕ فیس بُک پیج کٔرۍزیون فالو۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔